معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ بصحت و سلامت یتھ جامعہس اندر بیٚیہِ اکہِ پھِرِ جمع کٔرۍ۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، از چھُ ماہ رجب المرجبُک 11ہِم تاریخ، اور یتھ ماہ رجبس اندر ٲس سۄ اکھ راتھ، 27ہِم راتھ، 27ہِم شب، یتھ شبس اندر اللہ تعالیٰ چھُ پننِس ٹٲٹھِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلمس کرناوان معراج۔ معراج لفظ یُس نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ بُلندی ہُنٛد اعلان چھُ کران۔ معراج کٔرۍ واریاہ رسول اللہ صلی اللہ علیہ وسلم۔ معراج چھُنہٕ اَکُے کینٛہہ، مگر یہِ چھُ تَمہِ واقعہٕچ ذِکِر، ییٚمہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم کھٲلۍ پنٕنۍ پروردگارن زمین ترٲوِتھ، مکان ترٲوِتھ، لا مکان۔ یہِ چھُ تَمی واقعہٕچ ذِکِر، یہِ چھُ تَمی معراجٕچ ذِکِر۔ ورنہ اوس ہر کانٛہہ دۄہ آسان معراج رسول اللہ صلی اللہ۔ کیازِ معراج معنی کیٛاہ گوٚو؟ معراج گوٚو عروج، بُلندی۔ نبی صٲبس ٲسۍ پرٛٮ۪تھ دۄہ آسان، ہر دۄہ آسان نٔوٕے نٔوٕے بُلندی، ٲس نا آسان؟ تَمہِ اعتبار ییٚلہِ وٕچھو أسۍ، معراج اوس ہر دۄہ نبی رحمت صلی اللہ علیہ وسلم کران۔ ہر کانٛہہ دۄہ اوس آسان معراج نبی سٕنٛدِ خٲطرٕ، عروج، بُلندی۔ مگر چونکہ یہِ چھُ سُہ معراج، یُس سُہ واقعہ گوٚو 11 ہجری اندر۔ اعلان نبوتس ٲسۍ 11 ؤری گٔمٕتۍ امہِ ساتن۔ اعلان نبوتس ٲسۍ 11 ؤری امہِ ساتن گٔمٕتۍ۔ اعلان نبوت کٔرمٕتِس ٲسۍ 11 ؤری امہِ ساتہٕ گٔمٕتۍ۔ تہٕ اتھ امی دۄہ چھُ یِوان ماہ رجب المرجب، 11ہِم ؤری یُس چلان چھُ معراج یتھ اعلان نبوتُک۔ امے 11ہمہِ ؤری ییٚمہِ ساتن نہٕ وُنہِ نکاح چھُ آسان سپُدمُت سیدہ عائشہ صدیقہ سۭتۍ کِہیٖنۍ رضی اللہ تعالیٰ۔ کیازِ یہِ کتھ کیازِ ؤنۍ مےٚ، یہِ لگہِ برونٛہہ کُن بکار اَسہِ۔ تہٕ بیٛاکھ قول چھُ، ییٚمہِ ساتہٕ وُنہِ 6 ؤری گٔمٕتۍ ٲسۍ اعلان نبوت کٔرمٕتِس رسول اللہ صلی اللہ علیہ وسلم، تَمہِ ساتہٕ چھُ کران معراج محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ اعتبار ییٚلہِ وٕچھو، تَمے ؤری چھِ تولد سپٕزمٕژ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ۔ اگر گۄڈٕنیُک قول نِمو أسۍ، ییٚمہِ ساتہٕ وُنہِ 6 ؤری گٔمٕتۍ ٲسۍ اعلان نبوت کٔرمٕتِس، اَمے ؤری کوٚرُکھ معراج۔ تَمہِ ساتہٕ سُہ اوس تیٚلہِ سُے ؤری، ییٚمہِ ؤریہِ ولادت چھِ لبان حضرت عائشہ صدیقہ رضی اللہ۔ تہٕ اگر وۄنۍ دوٚیِم قول نِمو، یُس مشہوٗر تہٕ معروٗف قول چھُ، یعنی 11 ؤری ٲسۍ گٔمٕتۍ تہٕ 12ہِم ؤری اوس ژامُت اعلان نبوتس کٔرمٕتِس، 12ہِم ؤری اوس ژامُت، 11 ؤری ٲسۍ مُکمل گٔمٕتۍ۔ اَمے ؤری چھُ ماہ رجب المرجبس اندر معراج کرناوان رب العالمین پننِس ٹٲٹھِس محبوب جناب محمد صلی اللہ علیہ وسلم۔ یہِ چھُ مشہوٗر قول۔ تہٕ اَمہِ ساتہٕ اوس نہٕ وُنہِ نکاح سپُدمُت عائشہ صدیقہ سۭتۍ رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ، رضی اللہ تعالیٰ عنہ۔ تہٕ بہرحال، یہِ لگہِ یہِ کتھ برونٛہہ کُن اَسہِ بکار۔ اَمہِ واقعہٕچ چھِ قرآن کریٖمس اندر، سورہ اسراہس اندر، یا بیٛاکھ ناو چھِ سورہ بنی اسرائیل۔ چونکہ اتھ تہِ لگہِ واریاہ ٹایم اگر اتھ بہٕ وضاحت لاگہٕ کرٕنۍ۔ محدث یا مفسر کتھ کتھِ پٮ۪ٹھ چھُ متفق؟ اتھ چھا ناو سورہ بنی اسرائیل کِنہٕ سورہ اسراء چھُس ناو؟ تہٕ زیادٕ مشہوٗر قول چھُ سورہ اسرہٕے چھُ اتھ ناو۔ ٹھیٖک چھا؟ سورہ اسرہٕے چھُ اتھ ناو۔ یُس 15مہِ سپارِ اندر چھُ، سورہ بنی اسرائیل، سورہ اسراء۔ اللہ تعالیٰ فرماوان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع البصیر۔ سبحان الذی، پاک چھُ سُہ ذات، منزہ چھُ سُہ ذات ہر کُنہِ عٲبہٕ نِش۔ کۄس ذات؟ ذات ذوالجلال حضرت اللہ جل شانہ۔ سبحان اللہ، سبحان اللہ الذی، سبحان اللہ الذی اسریٰ۔ الذی اسریٰ، ییٚمۍ، سبحان الذی اسریٰ، سبحان، پاک تہٕ منزہ چھُ سُہ ذات، الذی اسریٰ، ییٚمۍ ذاتن سٲر کرنو، بعبدہ، پنُن بندے خاص۔ عبد تہٕ عبدہ یا عبدہ۔ چونکہ ییٚلہِ أسۍ قرآن مجیدس اندر وٕچھو، مختلف القابو سۭتۍ چھُ اللہ تعالیٰ ہن یاد کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر چونکہ یتھ جایہِ چھُ اللہ تعالیٰ محبوب علیہ السلامس یاد کران بندگی ہٕنٛدِ ناوٕ سۭتی۔ بندٕ ٲسِتھٕے چھُس یاد، یعنی بندٕ دٔپتھٕے چھُس یاد کران۔ مگر سُہ بندٕ یُس نہٕ عام بندٕ اوس، أسۍ گٔے عبد، أسۍ گٔے عام بندٕ، مگر عبدہ یا عبدہ، یہِ چھُ بندے خاص۔ بندے خاص چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ اتھ منٛز کیٛاہ حکمت ٲس، اتٮ۪ن کیٛازِ چھُنہٕ القابو سۭتۍ یاد رب العالمین پننِس محبوبس کران، اتٮ۪ن کیٛازِ چھُ بندٕ دٔپتھٕے رب یا أمِس یاد کران، اتھ تہِ چھُ واریاہ وضاحت، انشاءاللہ سۄ کرو أسۍ واقعہ معراجس اندر، لبو سۄ أسۍ پانے انشاءاللہ الرحمن وقتس وقتس پٮ۪ٹھ۔ اتھ منٛز کیٛاہ حکمت ٲس؟ مگر یُس یہِ سفر چھُ، لیلا، لیلا، رٲژ ہٕنٛدِس کم تہٕ قلیل وقتس اندر۔ امہِ خٲطرٕ ٲس نہٕ پوٗرٕ راتھ کینٛہہ، بلکہِ کم تہٕ قلیل وقتس اندر۔ یُس معراج کران چھُ، معراج چھُ کرناوان رب العالمین پننِس ٹٲٹھِس محبوب جناب محمد صلی اللہ علیہ وسلم۔ یُس گۄڈنیُکُے پڑاو اتھ منٛز چھُ، گۄڈنیُکُے سفر چھُ، ییٚمِچ ذِکر اللہ تعالیٰ کران چھُ یتھ منٛز، لیلا من المسجد الحرام الی المسجد الاقصیٰ، مسجد حرام سے لے کر مسجد اقصیٰ تک۔ یہِ چھُ اکھ سفر، یُتُے چھُنہٕ معراج کینٛہہ، یہِ چھُ اکھ حصہٕ یُس زمینی معراج اوس۔ یہِ چھُ رٲژ ہٕنٛدِس کم تہٕ قلیل وقتس اندر۔ گۄڈنیتھ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، دوٚیِم مسجد اقصیٰ پٮ۪ٹھٕ، مسجد اقصیٰ پٮ۪ٹھٕ آسمانن ہُنٛد سفر، تَمہِ پتہٕ آسمانو پٮ۪ٹھ سدرۃ المنتہیٰ، تہٕ سدرۃ المنتہیٰ پٮ۪ٹھٕ مقام قاب قوسین او ادنیٰ۔ لا مکان یتھ ونان چھِ أسۍ۔ اکھ گوٚو مکان، یتھ جایہِ انسان روزِ۔ لا مکان گوٚو ییٚتہِ نہٕ کِہیٖنۍ چھُ، ییٚتہِ نہٕ مکانٕے چھُ۔ ناو تہِ وٕچھِو کیٛاہ چھُ۔ مکان گوٚو انسان یتھ پٮ۪ٹھ روزِ، یتھ پٮ۪ٹھ قدم تھایہِ، یتھ پٮ۪ٹھ قرار کرِ، تتھ چھِ ونان مکان۔ مگر یہِ لا مکان آو، تتہِ چھُنہٕ مکانٕے۔ سۄ چھِ سۄ جاے، یۄس نہٕ سانٮ۪ن ذہنن منٛز وسہِ۔ ذہن چھُ دپان انسان ہیٚکہِ تتٮ۪ن قدم تھٲوِتھ، ییٚتٮ۪ن مکان آسہِ، ییٚتٮ۪ن جاے آسہِ۔ انسان ہیٚکہِ تتھ جایہِ روٗزِتھ۔ مگر یہِ چھُ لامکان۔ تہٕ بہرحال، یہِ تہِ وٕچھو أسۍ پننِسٕے وقتس پٮ۪ٹھ یہِ لامکان گوٚو کیٛاہ۔ تہٕ بہرحال، اگر أسۍ گۄڈٕنیُکُے حصہٕ اَتہِ وٕچھو، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام یُس گۄڈٕنیُک سفر، زمینی سفر کوٚر رسول اللہ صلی اللہ علیہ وسلمو، عام پٲٹھۍ ییٚلہِ وٕچھو، عام دۄہن اگر گژھن، اگر اوٗنٹس پٮ۪ٹھ ٲسۍ گژھان عربٕکۍ لُکھ، اگر اوٗنٹس پٮ۪ٹھ گژھان ٲسۍ مسجد حرام پٮ۪ٹھ، یعنی کعبہ شریف پٮ۪ٹھ ٲسۍ گژھان کوٚت؟ بیت المقدس۔ اگر عام پٲٹھۍ یِم لُکھ گژھان ٲسۍ اَمہِ ساتہٕ، اگر اوٗنٹس پٮ۪ٹھ گژھان، تیٚلہِ اوس لگان سواد رٮ۪تھ۔ کوٗتاہ کال؟ سواد رٮ۪تھ۔ اگر گُرِس پٮ۪ٹھ گژھان، تیٚلہِ اوس لگان اکھ رٮ۪تھ۔ تۄہہِ چھو کتھ فِکرِ تران؟ اگر اوٗنٹس پٮ۪ٹھ، تیٚلہِ اوس لگان سواد رٮ۪تھ۔ اگر گُرِس پٮ۪ٹھ، تیٚلہِ اوس لگان اکھ رٮ۪تھ۔ کیٛازِ گُر چھُ اوٗنٹ سٕنٛدِ کھۄتہٕ تیزٕے پہم پکان، أمِس اوس توے لگان اکھ رٮ۪تھ۔ مگر رسول اللہ صلی اللہ علیہ وسلمس مُتعلق چھُ رۄب فرماوان، یہِ چھُ بندے خاص۔ یہِ چھُ بندے خاص محمد رسول اللہ۔ اور پاک تہٕ منزہ چھُ سۄ ذات، ییٚمۍ ذاتن سٲر کرنو رٲژ ہٕنٛدِس کم تہٕ قلیل وقتس اندر، پوٗرٕ راتس منٛز تہِ نہٕ کینٛہہ، کم تہٕ قلیل وقتس اندر اکھ یہِ اکہِ رٮ۪تُک سفر، بیٚیہِ تمہِ پتہٕ لامکان ہُنٛد سفر۔ بیٚیہِ تہِ رٲژ ہٕنٛدِس کم تہٕ قلیل وقتس اندر۔ کوٗتاہ کم تہٕ قلیل وقت؟ اگر میٲنۍ محبوب علیہ الصلوۃ والسلامن وضو فرمو مسجد حرامس اندر، حطیمس نِش وضو فرمووُکھ، ییٚلہِ واپس آے، وضوُک آب اوس نہٕ پکٲنی۔ تیُتُے کم تہٕ قلیل وقت۔ کوٗتاہ کم تہٕ قلیل وقت؟ اگر اُمہِ ہانی سٕنٛدِ گرِ، یۄس پِتٕر بیٚنہِ ٲس واتان رسول اللہ صلی اللہ علیہ وسلمن، تہٕ بیٚنہِ پنٕنۍ ٲس واتان، ہمشیر اوس واتان حضرت علی کرم اللہ تعالیٰ وجہ الکریمس۔ اگر تٕہنٛدِ گرِ نیرِ، گرِ درٛاو رسول اللہ صلی اللہ علیہ وسلم، دروازٕ کوٚرُکھ بنٛد، برٛونٛہہ کالہِ اوس سُہ دروازن سُہ ہانکل آسان۔ اگر دروازٕ کھولہو یا دروازٕ بنٛد تھاوہو، یہِ کُنڈی ٲس ہلان اورٕ یورٕ۔ وٕنکٮ۪ن تہِ آسہِ کینٛژن جاین سۄ تِژھ ہانکل ہِش کُنڈی۔ اگر میٲنۍ محبوب علیہ السلامن اَمہِ ساتہٕ دروازٕ بنٛد تھوو، ییٚلہِ واپس آیہِ تہٕ کُنڈی ٲس وُنہِ ہلٲنی۔ ییٚمہِ بستر ناز منٛز تشریف اوٚن رسول اللہ صلی اللہ علیہ وسلمن، اَمہِ پتہٕ درٛاو جبریلس ہمراہ لامکان ہُنٛد سفر کٔرِتھ ییٚلہِ واپس آے، ییٚلہِ واپس وٲتۍ، بستر اوس وُنہِ گرم۔ رٲژ ہُنٛد کم تہٕ قلیل وقت۔ کینٛژھو عارفو دِژ یِتھ پٲٹھۍ ییٚمہِ آیہِ مثال، دوٚپُکھ، یہِ کم تہٕ قلیل وقت مٲنۍ تو تُہۍ، کیٛازِ سون ذہن ہیٚکی نہٕ مٲنِتھ۔ سون ذہن کرِ نہٕ خیالٕے، یہِ کم تہٕ قلیل وقت کیٛاہ چھُ؟ یہِ کم تہٕ قلیل وقت کیٛاہ گوٚو؟ سون ذہن چھُنہٕ اَمہِ پتہٕ کٲم کران۔ سون ذہن ہیٚکہِ ؤنِتھ سیکنڈ، سیکنڈ پتہٕ سیکنڈس کۭتیاہ حصہٕ کرو أسۍ؟ اَتھ چھُنہٕ کینٛہہ وقتٕے لوٚگمُت، اَتھ چھُنہٕ کینٛہہ ٹایمٕے لوٚگمُت۔ گوٚو سون ذہن سونٛچہِ نہٕ اَمہِ اَپور وۄنۍ۔ کیٛازِ یہِ چھُ معجزٕ۔ معجزٕ گوٚو سۄ کٲم یۄس نہٕ عقل مانہِ۔ یۄس نہٕ عقل مانہِ، یَتھ چھِ وَنان معجزٕ۔ یہِ اوس معجزٕ رسول اللہ صلی اللہ علیہ وسلم۔ تَوَے دِژ اَتھ عارفو کینٛژھو مثال، پَتہٕ دوٚپُکھ، معنی گوٚو یی، مٲنۍ تو، وٕنکٮ۪ن چھِ بجیمژٕ پٕنٛژٕ مِنٹی کم زٕ بجے۔ کٔژ بجے؟ پٕنٛژٕ مِنٹی کم زٕ بجے وٕنکٮ۪نس۔ وٕنکٮ۪ن کٔڑتو تُہۍ یَتھ گرِ سیل نٮ۪بر۔ صُبحس وٕنکٮ۪ن بٲگۍ لاگوس بیٚیہِ یہِ سیل۔ اَمہِ پتہٕ اگر کانٛہہ شخص یی، یہِ لاگہِ نا اَتے پٮ۪ٹھ چلُن بیٚیہِ۔ اگر کانٛہہ شخص یی، تٔمِس وَنو، یَتھ ٲس آز 24 گھنٹن سیل نٮ۪بر کٔڑِتھ، سُہ مانہِ؟ دَپہِ، یہِ چھُ چلان، یہِ چھُ برابر، ٹایمٕے برابر چھُ۔ دوٚپُکھ، مٲنۍ تو یِہوٚے مثال، کایناتٕچ سیل چھُ محمد رسول اللہ۔ کائناتُک جان چھُ محمد رسول اللہ۔ سیل معنی گوٚو جان، سیل معنی گوٚو زُو۔ کائناتُک زُو چھُ محمد رسول اللہ۔ ییٚمہِ دۄہ، ییٚمہِ ساتہٕ میون نبی لامکانن کھوٚت، زٔمیٖن منٛز درٛاو، دُنیا منٛز درٛاو، کوٚت کھوٚت؟ لامکانن۔ کائناتس درٛاو زُوٕے۔ کائناتس درٛاو زُوٕے۔ ییٚلہِ زُو درٛاو، ییٚتٮ۪ن یہِ مۄہ چھُ، یہِ گوٚو أتی رُکِتھ۔ ییٚتٮ۪ن آبہٕ پھیوٚر اوس، یہِ گوٚو أتی رُکِتھ۔ ییٚتٮ۪ن ہانکل ٲس، یہِ گٔے أتی رُکِتھ۔ ییٚتٮ۪ن بستر اوس، یہِ گوٚو أتی رُکِتھ۔ ییٚلہِ واپس اوٚن تشریف رسول کریمو، یہِ گرمی ٲس برابر۔ یہِ امہِ ہانکلہِ لوگ اتی پٮ۪ٹھ بیٚیہِ نژُن، امہِ مۄہہِ لوگ اتی پٮ۪ٹھ بیٚیہِ نژُن۔ یُس وضو خٲطرٕ آب اوس استعمال کوٚرمُت رسول خداین، یہِ اوس رُکتھٕے گوٚمُت، مگر أمۍ لوگ بیٚیہِ تہِ وۄنۍ پکُن۔ یِہوٚے اوس وجہ، کیازِ کائناتٕچ سیل، کائناتُک زُو، کائناتُک جان چھُ محمد رسول۔ کم از کم آیہِ یہِ کتھ وۄنۍ سمجھ۔ آیہِ نا وۄنۍ؟ تہٕ تِمو کوٚر یہِ مسلہٕ آسان۔ تِمو کوٚر یہِ مسلہٕ آسان سانہِ خٲطرٕ۔ تہٕ بہرحال میانیو عزیزو، یہِ چھُ مقامِ محمد رسول اللہ۔ وۄنۍ اگر یِہوٚے چیٖز أسۍ، یِہوٚے فارمولا استعمال کرو، کائناتُک زُو چھُ محمد، کائناتُک جان چھُ محمد، کائناتُک زُو چھُ محمد، کائنات چھِ زِندٕ کہندِ سۭتۍ؟ نبی سٕنٛدِ سۭتۍ۔ مگر وۄنۍ یِم لُکھ دپان نبی درٛاو، نبی چھُنہٕ وٕنکٮ۪ن کائناتس منٛز موجود کینٛہہ، تیٚلہِ کتہِ آسہِ ہے کائنات زِندٕ؟ تیٚلہِ کتہِ آسہِ ہے کائنات موجود؟ کیازِ نبی ییٚلہِ دُنیا منٛز نیرِ، کائنات گژھِ مردٕ أتی، کائنات گژھِ ییٚتی ختم۔ تِکیازِ کائنات چھِ کہندِ سۭتۍ؟ نبی سٕنٛدِ سۭتۍ صلی اللہ علیہ وسلم۔ تہٕ بہرحال، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ مگر وۄنۍ چھو یِم تِم خبرٕ، یا چھُ تیُتھ سفر، چون ذہن مانہِ نہٕ کینٛہہ، یہِ کٔرِتھ ہیٚکتھ انکار کٔرِتھ، مگر انکار کرنہٕ برونٛہہ، سونٛچنہٕ برونٛہہ تھٲیزِ خیال، یہِ معراج کرناون وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ رۄب چھُے دپان، ییٚلہِ ژٕ یہِ معراج پرکھ، معراجُک واقعہ پرکھ، چون ذہن ہیٚکہِ اورٕ یور ؤنِتھ، أمِس ما ہیٚکہِ غلطی گٔژھِتھ، یہِ ما دپہِ کُنہِ ساتن خبر یہِ چھا پوٚزُے کِنہٕ اپُز چھُ، نعوذ باللہ من ذالک۔ اگر ژےٚ یہِ خیال گوٚوُے، ژےٚ کوٚرُتھ نہٕ نبی سٕنٛدِس معراج کرنس پٮ۪ٹھ شک، ژےٚ کوٚرُتھ خدایہِ سٕنٛدِس کرناونس پٮ۪ٹھ شک۔ تِکیازِ یہِ معراج کرناون وول چھُ سُہ خدا، یُس چھُ سبحان، یہِ چھُ منزہ تہٕ پاک اپُز وننہٕ نِش۔ یہِ چھُ منزہ تہٕ پاک ہر کُنہِ عٲبہٕ نِش۔ توے چھُ یہِ واقعہ بیان کرنہٕ وۄنۍ رۄب کران بیان سبحان۔ اے معراج پرن والہِ، اے معراج نام بیان کرن والہِ، اے معراج بوزن والہِ، گۄڈٕ تھٲیزِ یہِ خیال، یہِ معراج کرناون وول چھُ نبی رحمتس ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ الذي باركنا حوله، تاکہ أسۍ ہاوو یہِ سفر کرنو امہِ موٗجوٗب أسۍ پننِس محبوب علیہ السلامس، الذي باركنا حوله، تاکہ أسۍ ہاوو پننِس محبوب علیہ السلامس تِم برکات، لنريه من آياتنا، بیٚیہِ ہاووس پنٕنۍ نشانات۔ یِم مسجد اقصاہس أنٛدۍ أنٛدۍ یِم خیر و برکت، نشانات، برکت تھٲومٕژ چھِ رب العالمینن، تاکہ یہِ کھوٗلِتھ ہاوو أسۍ پننِس محبوب علیہ السلامس۔ إنه هو السميع البصير۔ بے شک چھُ سُہ بوزن وول تہٕ زانن وول، بے شک چھُ سُہ بوزن وول تہٕ وٕچھن وول۔ کینٛہہ مفسر کرن بیان، یُس إنه هو السميع البصير چھُ، امہِ اندرٕ چھُ مراد ذاتِ پاک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ رۄب چھُ آلریڈی سمیع بصیر، علیم بذات الصدور۔ مگر یُس یہِ ہو ضمیر دٔپِتھ رۄب چھُ إنه هو السميع البصير بیان کران، یہِ چھُ اتہِ چھُ، امہِ اندرٕ چھُ مراد ذاتِ پاک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ پٲٹھۍ تہٕ انشاءاللہ یہِ تہِ کرو أسۍ پننِس وقتس پٮ۪ٹھ بیان، چونکہ یِم چھِ مراحل۔ پننِس مرحلس پٮ۪ٹھ ترِ اَسہِ پانے فکرِ، کوتاہ چھُ رۄبن بنومُت سمیع البصیر محمد صلی اللہ علیہ وسلم۔ اور یُس یُس یہِ واقعہ معراج۔ اکھ گوٚو قرآن، ییٚمۍ قرآنن امہِ سفرٕچ کٔر ذِکر، یُس مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام چھُ کران محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ یُس دوٚیِم مرحلہٕ امیُک چھُ، یتھ منٛز کثیر تہٕ کبائر صحابہ چھِ، بٔڑۍ صحابہ چھِ۔ کہِ یُس مسجد حرام، مسجد اقصیٰ پٮ۪ٹھ پتہٕ براقس کھٔسِتھ، یا تمہِ قٕسمٕچ سوٲرۍ ٲس، کینٛژھن رِوایتن منٛز چھُ آمُت امہِ قٕسمٕچ ہیٚر آیہِ اننہٕ، یا کیٛاہ معاملہٕ اوس؟ یُس یہِ سفر آو کرنہٕ، یہِ چھُ بیان کران پانہٕ محمد رسول اللہ، اور یتھ روایت چھِ کبائر، بٔڑۍ صحابہ کران۔ توے چھُ علماءن ہُنٛد یتھ کتھِ پٮ۪ٹھ اتفاق، یُس کلیتاً معراجس کرِ انکار، تٔمۍ کوٚر کفر۔ یُس کلیتاً نبی صٲبنِس معراجس کرِ انکار، اند ہٮ۪تھٕے ییٚمۍ انکارٕے کوٚر۔ یعنی یُس دپہِ، یہِ ہسا اوس خوابُک واقعہ، یہِ اوس نہٕ ظٲہری کینٛہہ، یُس اتھ کرِ انکار، یتھ پٮ۪ٹھ چھُ علماء متفق یتھ کتھِ پٮ۪ٹھ کہِ تٔمۍ کوٚر کفر۔ یعنی سُہ روٗد نہٕ وۄنۍ مسلمان، تٔمِس چھُ نَیہِ سرٕ کلمہٕ پرُن۔ ییٚمۍ اتھ معراجس کتہِ پٮ۪ٹھ انکار کوٚر؟ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، اور امہِ پٮ۪ٹھ باقٕے معراجس۔ اور یُس وۄنۍ یتھ حصس انکار کرِ، یتھ روایت چھِ، یُس پانہٕ چھُ بیان کران محمد رسول اللہ، اور تمام محدثو چھِ یِم احادیث درج کٔرمٕتۍ، اور بٔڑۍ بٔڑۍ صحابہ چھِ راوی تِمن احادیثن ہٕنٛدۍ، کہِ ییٚمۍ آسمانی سفرس انکار کوٚر۔ چونکہ قرآنس منٛز چھنہٕ تمِچ ذکر بظٲہر کینٛہہ، ظٲہرن میلان اتھ آیتس منٛز کینٛہہ، مگر چونکہ یہِ چھُ میلان کتھ منٛز؟ احادیثن منٛز، بے شمار احادیثن منٛز، یتھ منٛز ہتہٕ بٔدی احادیث، اور روایت چھِ تِمن کران بیشتر صحابہ، بیٚیہِ بٔڑۍ بٔڑۍ صحابہ۔ یُس اتھ انکار کرِ، فرموکھ، یہِ گوٚو گناہگار۔ یہِ بنیو، یہِ گوٚو گناہہِ کبیرن منٛز گوٚو یہِ۔ گناہہِ کبیرہ ترٛیٚیِم تہٕ گناہہِ کبیرن منٛز گوٚو یہِ شٲمِل۔ یہِ چھُ بوٚڑ بار گۄناہ۔ چونکہ ٹائم ووت، ٹائم چھُنہٕ اجازت دِوان مےٚ اَمہِ برونٛہہ پکنس کینٛہہ۔ تہٕ یہِ کوٚر مےٚ تھوڑا بہت اکھ مجموعہ اکھ بیان امہِ معراجُک۔ انشاءاللہ الرحمن چھِ کوٗشِش کرو أسۍ انشاءاللہ یِم باقٕے خطابات آسن تتھ منٛز کرو یہِ وضاحت سان أسۍ پوینٹ ٹُو پوینٹ بیان انشاءاللہ الرحمن۔ تہٕ اکھ کرو واقعی معراج تہِ بیان، بیٚیہِ کرو أسۍ کوٗشِش فلسفہ سۭتۍ سۭتۍ فلسفہ معراج تہِ بیان کرنٕچ۔ اکھ گوٚو واقعہ یُس اَسہِ بوٗزمُت چھُ، گۄڈٕ آو جبریٖل، اَمہِ پتہٕ آو سُہ بُراق ہٮ۪تھ۔ ہاں، یِم اَسہِ واقعات بوٗزمٕتۍ چھِ، اَمہِ پتہٕ کوٚت گٔے، تَمہِ پتہٕ کوٚت نیوٗکھ تشریٖف؟ اکھ کرو یہِ واقعہ أسۍ بیان انشاءاللہ۔ تہٕ واقعہس سۭتۍ سۭتۍ کرو أسۍ اَمِچ وضاحت تہِ انشاءاللہ الرحمن۔ تِکیازِ اَمہِ منٛز چھِ کۭتیاہ مسلہٕ مسٲیِل یِم اَسہِ وٕنکیٚن درپیش چھِ کائناتس اندر، ییٚمہِ سۭتۍ لُکھ چھِ الگ الگ جمٲژن منٛز بٹیمٕتۍ۔ کوٗشِش کرو أسۍ انشاءاللہ الرحمن اَمیُک اکھ گوٚو واقعہ معراج تہٕ بیٚیہِ فلسفہ معراج۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ در قیامت دپن تمام نبی، کوٚت سنا گوٚو محمد۔ اللہ صلی اللہ صلی اللہ علیک یا رسول وسلم علیک۔ تور از حق یہِ یکھ یۄہے ندا، زیرِ عرش چھِو بِہِتھ رسول خداس صلی اللہ علیہ یا رسول اللہ۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ ربا، از کر ییٚمہِ جماعت کٮ۪ن گۄناہی صغیرن، گۄناہی کبیرن عفو۔ ربا، از کر تہٕ ییٚمہِ جماعت کٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن عفو۔ ربا، از یتھ جماعتس منٛز یۄس یہِ حاجت تس کر تہِ روا۔ ربا، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ ربا، از کر سانٮ۪ن عرضین دستخط۔ از کر سانٮ۪ن عمرن برکت۔ ربا، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا، یِم یتھ جماعتس اندر بٮ۪مار، ربا، از بخشُکھ شفا۔ ربا، أڑۍ بٮ۪مار چھِ مےٚ زیرِ نظر۔ ربا، از بخشُکھ شفا۔ ربا، کر سارنٕے بٮ۪مارن أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربا، یِم بے اولاد تِمن سوز نیک اولاد۔ ربا، بے اولادن ہُنٛد رُت چارٕ کر۔ ربا، بے اولادن سوز از نیک اولاد۔ ربا، یِمن چھِ اولاد سوٗزِتھ مگر وُنہِ چھِ ماجن ہٕنٛدِ رحمنٕے اندر۔ ربا، تِمن کر حفاظت۔ ربا، تِمن اوٚکھ با حفاظت دُنیاہس۔ ربا، تِمن اوٚکھ سیٚدِ بُتھِ تہٕ سیٚدِ رۄیہِ دُنیاہس۔ ربا، از چھِ منٛگان یِمن چھِ اولاد کٔرِتھ عطا۔ یا اللہ، تِمن ہاو بہار۔ ربا، اَسہِ ہاو پننہِ عیالُک رُت بہار۔ ربا، اَسہِ ہاو پننہِ عیالُک رُت بہار۔ ربا، سانٮ۪ن مستوراتن کر بٔڑ یٲری۔ سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ ربا، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ سانٮ۪ن والدینن کر پنٕنۍ دستگیری۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ تہٕ سارنٕے دوستن چھم گزٲرِش، کوٗشِش۔